اسلام علیکم دوستو، مےٚ چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ؟ وٕنکٮ۪ن چھِ اَکھ شاکِنٛگ نِوٕز برونٛہہ کُن آمٕژ وَننہٕ، چھِ یِوان ڈِسٹِرٛک بَڈگامَس منٛز گٔے أکِس MBBS سٹوٗڈَنٛٹ سٕنٛز ڈیتھ، یُس زَن تُہۍ سِکریٖنَس پٮ۪ٹھ فوٹو ٲسِو وٕچھان، أمِس بِچار سٕنٛز چھِ ڈیتھ گٔمٕژ، خۄدا کٔرِنۍ أمِس جنت الفردوس عطا۔ تۄہہِ تام واتنو مےٚ ویٖڈیو کِلِپ وٕچھنہٕ برونٛہہ چھِ بٲژ اَکٕے رِکویسٹ، یہِ سٲنۍ چَنل کٔرِو سَبسکرایب، ؤلِو وٕچھو یہِ ویٖڈیو کِلِپ، اَمہِ پَتہٕ کَرو مٔزیٖد أسۍ کَتھ۔ یِم چھِنہٕ تُہۍ فوٹوگراف چھِ وٕچھان، أمِس حظ گٔے ریٖسٮ۪نٛٹلی ڈیتھ حظ جِناب، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ یِہِنٛدیو گَرِکیو چھِ کٔرمٕژ گُزٲرِش پوٗرٕ کٔشیٖر أمۍ سٕنٛدِ خٲطرٕ دُعاے مغفرت کَرُن۔ بہٕ چھُس سارنٕے دوستَن کَران گُزٲرِش، پوسٹ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ زیادٕ کھۄتہٕ زیادٕ دُعاے مغفرت یِن أمۍ سٕنٛدِ خٲطرٕ کَرنہٕ۔ دوستو، تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ وَنُن آسہِ کوٚمٮ۪نٛٹ بۄکسَس منٛز أنۍزیو ضروٗر۔ مِلو أکِس نٔیِس ویٖڈیوَس منٛز، دِیِو بٲیِس اِجازت، اللہ حافِظ۔